اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ یہِ چھُ کلاس فورتھ، ٹاپِک پانی، سبجیکٹ اردو۔ جی بچوں، ہم آج پانی کے بارے میں پڑھیں گے، پانی کیا چیز ہوتا ہے۔ موسلادھار بارش، قلت، جذب کرنا، آلودگی، بیض۔ برسات کا موسم تھا۔ آسمان پر گھنے بادل چھائے ہوئے تھے۔ خوشبو اور اس کا بھائی راجہ اسکول سے گھر لوٹ رہے تھے۔ یعنی وہہ روٚژُن موسم اوس، آسمانس پٮ۪ٹھ اوس بادل، اوٚبُر اوس واریاہ بِچھٲیِتھ، تہٕ خوشبو تہٕ بیٚیہِ أمۍ سُنٛد بوے راجہ اسکول سے گھر لوٹ رہے تھے۔ یِم ہسا ٲسۍ چھُٹی پتہٕ پکان گرٕ واپس کہ اچانک موسلادھار بارش شروع ہوئی۔ تہٕ واریاہ تیز بٲرِش ہسا ہیٚژٕن پیٚنۍ۔ دونوں بچے بری طرح بھیگ گئے، مشکل سے وہ گھر پہنچے۔ دُشوے بچہٕ ہسا گٔے آبہٕ سۭتۍ أدٕرۍ۔ یِم ہسا وٲتۍ مُشکِل مُشکِل، یعنی پنُن گرٕ واپس۔ ان کی ماں دروازے پر کھڑے بے صبری سے ان کا انتظار کر رہی تھی۔ یعنی ان کی ماں، یِہٕنٛز موج ہسا ٲس دروازس پٮ۪ٹھ کھڑا روٗزِتھ یِمن بچن پیاران کہِ روٗد چھُ پٮ۪وان بڑٕ تیز تہٕ بچہٕ آسن گٔمٕتۍ واریاہ أدٕرۍ، تِمن آسہِ روٗد پیوٚمُت سورُے پٮ۪ٹھ۔ یعنی گھر میں داخل ہوتے ہی بچوں نے کپڑے بدلے ہوئے، یِم ہسا وٲتۍ گرٕ تہٕ یِمن ہسا ٲس وردی گٔمٕژ سٲرٕے آبٕے آب، تہٕ یِمو ہسا کٔرٕکھ پنٕنۍ وردی چینج اور انہوں نے اپنے بدل کپڑے، یہ بدلے کپڑے بدلتے ہوئے بارش کو برا بھلا کہنا شروع کیا۔ یِم ہسا لٔگۍ روٗدس الٹا پلٹ وننہِ، اورٕ یورٕ وننہِ کہِ یِم ہسا ٲسۍ روٗدن کٔرمٕتۍ آبٕے آب۔ ماں دونوں بچوں کو پیارے سمجھنے لگی۔ یِمن ہسا لٔج موج دِلاس مدار کرنہِ تہٕ تسلا دِنہِ تہٕ بدلٲنکھ پلو۔ ماں بارش کو برا نہیں کہتے۔ موج ؤژھٕکھ، بٲرِش ٲسۍزیو نہٕ غلط ونان کینٛہہ، کیازِ بٲرِش ہسا چھُ، یہِ ہسا چھُ اکھ، یعنی رحمت خۄداے سٕنٛدِ طرفہٕ۔ برا کیوں نہ کہیں، برا کیوں نہ کہیں، ہماری وردی اور کتابوں کا یہ حال۔ راجہ ووٚتھُس، مےٚ گٔے سٲرٕے وردی آبٕے آب، یہِ ہسا کِتاب تہِ گٔیم آبٕے آب، بہٕ کیٛازِ وَنہٕ نہٕ اَتھ بُرٕ بَلہٕ کینٛہہ، اَتھ وردی ہسا گٔیم خراب، کِتاب تہِ گٔیم خراب۔ ماں بچو، بارش اللہ کی رحمت ہے۔ ماں، اَتھ روٗدَس ٲسۍزیو نہٕ وَنان کینٛہہ، یہِ ہسا چھُ بٲرِش، ہسا چھُ خۄداے سٕنٛز اَکھ بٔڑ بار رحمت، اَمہِ سۭتۍ ہسا چھِ زندگی سٲنۍ پَکان۔ خوشبو ماں، کیسی رحمت؟ خوشبو ؤژھٕس یہِ کوٗر، ماں، یہِ کُس رحمت چھُ خۄداے سٕنٛدِ طرفہٕ؟ ماں ؤژھٕس، بارش کی وجہ سے پانی ہے، پانی نہیں تو زندگی نہیں۔ روٗد پٮ۪ٹھَے ہسا چھُ، یعنی آبہٕ سۭتی ہسا چھُ سٲنۍ زندگی سٹارٹ گژھان۔ اگر آب آسہِ نہٕ کینٛہہ، سٲنۍ زندگی نہ سا چھِنہٕ کِہیٖنۍ۔ وہ کیسے ماں؟ جب ہمیں پیاس لگتی ہے تو ہمیں پانی چاہیے۔ ییٚلہِ اَسہِ ترٛیش چھِ لگان، اَسہِ گژھِ آسٕنۍ ترٛیش، اَسہِ گژھِ آسُن آب، اَسہِ گژھِ آسٕنۍ واٹر۔ اگر پانی نہ ملے تو کیا ہوگا؟ اگر نہ سا ترٛیشہِ وِزِ أسۍ ترٛیش چٮ۪مو کینٛہہ، تیٚلہِ کیٛاہ چٮ۪مو؟ تو خوشبو ؤژھٕس، تو ہم زندہ نہیں رہ سکیں گے۔ کیٛاہ أسۍ ہٮ۪کو نہ روٗد بغٲر، آب بغٲر تہٕ اَمہِ ترٛیشہِ بغٲر زِندٕ روٗزِتھ کینٛہہ؟ باقی والسلام، آج اتنا ہی ہے کافی۔